أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، أبي القاسم مصطفى محمد. اللهم صل على محمد وعلى أهل بيته الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. قال الله تبارك وتعالى في كتابه: أعوذ بالله من الشيطان اللعين الرجيم. وجعلناهم أئمة يهدون بأمرنا وأوحينا إليهم فعل الخيرات وإقام الصلاة وإيتاء الزكاة وكانوا لنا عابدين. صدق الله العلي العظيم. اللهم صل على محمد وآل محمد. یہِ مجلس چھُ بمناسبت شہادت امام سجاد علیہ الصلوۃ والسلام۔ امام سجاد مثلِ باقی ائمن ہٕنٛدۍ پٲٹھۍ اکھ خاص اکھ مسؤولیت، خاص اکھ ذمہٕ دٲری، یۄس پننہِ پننہِ وقتہٕ پرٛٮ۪تھ أکِس امامس ٲس، تِژھٕے اکھ ذمہٕ دٲری چھِ سید الساجدین امام زین العابدین علیہ السلامس۔ اکھ ذمہٕ دٲری یۄس عام ٲس تمام امامن، سۄ ٲس یہِ کہِ یُس انقلاب پیغمبر صلی اللہ علیہ وآلہ وسلم سٕنٛدِس دورس منٛز یا تِمن جناب ہٕنٛدِس توسطس منٛز آو، یُس دیٖن رسول اکرم صلی اللہ علیہ وآلہ وسلمن تبلیغ کوٚر، سُہ اسلام برونٛٹھ کُن پکناوُن، سُہ انقلاب تِمن زمانن منٛز، یتھ زمانس منٛز یہِ امام زندٕ آسہِ، پرٛٮ۪تھ أکِس، حالا از امیر المؤمنین علیہ الصلوۃ والسلام تا امام زمان عجل اللہ تعالیٰ فرجہ الشریف، یہِ چھُ اکھ عام رسالت یِمن سارنٕے ائمن ہٕنٛز کہِ اتھ انقلابس تِمن یٲری کرٕنۍ، تہٕ یہِ انقلاب چھُ تِمن پرٛٮ۪تھ مُشکِلاتو منٛز کڑُن تہٕ نسل در نسل واتناوُن۔ اتھ منٛز چھنہٕ فرق کٲنٛسہِ امامس۔ یتھ منٛز یہِ آیہِ شریف یۄس تلاوت گٔے، "وجعلناهم أئمة يهدون بأمرنا"، اسہِ چھِ تِم قرار دِتمٕتۍ امام، پیشوا، یِم لُکن ہدایت چھِ کران سٲنِس امرس کُن۔ امرِ ظٲہری یا بقول علامہ طباطبائی رضوان اللہ تعالیٰ علیہ کہِ امرِ تکوینی، اسلامس کُن چھِ ہدایت کران، رشدِ معنویس کُن چھِ ہدایت کران، تِم اہداف، تِم مقاصد یِم اسلامس چھِ، تِمن کُن چھِ ہدایت کران تمام دُنہِکٮ۪ن لوٗکن۔ یہِ چھِ اکھ عام رسالت پرٛٮ۪تھ أکِس امامس۔ یِتھ کٔنۍ یتھ آیہِ منٛز تہِ چھُ، "وإقام الصلاة"، نماز چھِ قٲیِم کران، زکوٰۃ چھِ دِوان، بیٚیہِ چھِ اَسے یٲژ عبادت کران، یعنی توحیٖد، اصوٗلِ دیٖن تہٕ فروعِ دیٖن، یِم اَسہِ پیغمبر صلی اللہ علیہ وآلہ وسلمن فرمٲے، اَسہِ تھٲیِن برونٛٹھ کنہِ۔ تہٕ یِم امام چھِ اَسہِ اَتھ کُن دعوت دِوان، یَتھ یَتھ وقتس منٛز یِم یَتھ دُنیاہَس منٛز یِن۔ تہٕ یہِ انقلاب اَسہِ تانۍ واتناوُن کِتھ کٔنۍ واتہِ، کُس طریٖقہٕ کار آسہِ، کۄس شکل آسہِ، سۄ چھِ مُختٔلِف۔ ہۄ رسالت چھِ سارنٕے کُنی، البتہ کِتھ کٔنۍ واتناوان، یہِ چھُ مُختٔلِف۔ مثلے امام علی علیہ الصلوۃ والسلام، فاطمہ زہرا سلام اللہ علیہا، امام حسن مجتبیٰ علیہ السلام، یہِ چھُ اکھ طریٖقہٕ کار۔ اکہِ لٹہِ چھِ أسۍ وٕچھان امیر المومنین علیہ السلام، کٲم چھِ یِہوٚے تبیین، تبشیر، یہِ اسلام واتناوُن، مگر طریٖقہٕ چھُ یہِ کہِ کٕہٕنۍ کٲم چھِنہٕ تِژھ انجام دِوان، یا یَتھ أسۍ وَنان چھِ دورے سکوٗت، ژھۄپہٕ چھِ کران۔ ژھۄپہٕ بَعین معنی کہِ أکِس کُٹھِس منٛز چھِ بِہِتھ، کٲنٛسہِ سۭتۍ چھُکھ نہٕ کانٛہہ لین دین، نہ سۄ ژھۄپہٕ نہٕ کینٛہہ۔ ژھۄپہٕ بَعین معنی یُس حق اوس، تَتھ خٲطرٕ چھِنہٕ تِم کانٛہہ تہِ قیام کران، بلکہِ فکر و ذکر چھِ یِہوٚے، یُس اسلام رسول اللہن پانس پتہٕ اَسہِ ترٛوو، یُس وۄنۍ تازٕ چھُ، وُنہِ نوٚوُے چھُ، اَتھ گوٚژھ نہٕ کُنہِ کِنۍ ضرر واتُن کینٛہہ۔ ولو چہِ کہِ خودِ امیر المومنین علیہ الصلوۃ والسلامس پٮ۪ن مُشکلات واریاہ تُلٕنۍ، امیر المومنین چھُ قبوٗل کران، وارٕ وارٕ چھُ یہِ اَتھ انقلابس رٲچھ کران، تیٖتِس کالس پتہٕ ییٖتِس کالس حکوٗمت پانس اَتھِ یِوان چھِ تس جنابس۔ یا خودِ فاطمہ زہرا سلام اللہ علیہا، تٔمِس چھِ پنٕنۍ اکھ طریٖقہٕ کار، سُہ تبلیغ کرُن، خطبن منٛز ونُن مدیٖنہٕ کٮ۪ن لُکن، مدیٖنہٕ چٮ۪ن زنانن کہِ اسلام کیٛاہ اوس، کم چیٖز گٔیِس، کم چیٖز چھِ یژھان بدلٕنۍ، تِم کِتھ کٔنۍ کرو، تِمن کِتھ کٔنۍ کرو رٲچھ۔ یِتھے کٔنۍ امام حسن مجتبیٰ علیہ السلام، تِمن 6 رٮ۪تن کم یا زیادٕ یِمن حکوٗمت اتھس کٮ۪تھ ٲس، تمہِ پتہٕ تا 50 ہجری تام کِتھ کٔنۍ کوٚر امام حسن مجتبیٰ ہن علیہ الصلوۃ والسلامن یہِ حرکت، یہِ انقلاب حفظ کرنٕچ کوٗشش۔ کوٗشش ٲس یہِ روزان کہِ یِم اسہِ پیغمبر اکرمن اقدار اسلامی برونٛٹھ کنہِ ترٲے، تِم گٔژھۍ نہٕ بدلٕنۍ کینٛہہ۔ یہِ چھُ ساروی کھۄتہٕ اکھ بوٚڑ، یتھ أسۍ ونو مُشکل تہِ، یتھ أسۍ ونو دود تہِ۔ یہِ یی نہٕ سارنٕے اتھِ کینٛہہ۔ سٲری چھِ ظٲہرس وٕچھان، سٲری چھِ وٕچھان کہِ بِلاخرے اگر ظٲہری شکل ٹھیٖک روٗز، سورُے چھُ ٹھیٖک۔ مگر یُس یہِ امام چھُ، أمِس چھِ تیٖژاہ علمٕچ بصیٖرت آسان، یِم چھِ تہِ وٕچھان یہِ نہٕ اکھ عام انسان ہٮ۪کان چھُ وٕچھِتھ۔ بعضی چھِ کران اشکال کہِ اگر تُہۍ ونان چھُو امیر المومنین علیہ السلام ہسا اوس احتجاج بعضی وقتہٕ کران، یا فاطمہ زہرا سلام اللہ علیہا ہسا کوٚر احتجاج، یا امام حسن مجتبیٰ علیہ السلام اوس احتجاج کران، یا مثلاً باقٕے ائمہ، بِلاخرے کتھ ٲسۍ کران؟ اُمتِ پیغمبر صلی اللہ علیہ وآلہ وسلم، یِم ٲسۍ نا ٹھیٖک، ظٲہِر اوس نا اصل؟ سٲری چھِ آنکار کران، ظٲہِر اوس اصل، تیٚلہِ کیازِ اوس احتجاج گژھان؟ تیٚلہِ کیازِ اوس بعضی وقتہٕ اعتراض گژھان؟ امیر المومنین کیازِ اوس اعتراض کران؟ فاطمہ زہرا سلام اللہ علیہا کیازِ اوس اعتراض کران؟ یا باقٕے ائمہ؟ یِم ٲسۍ وٕچھان تِم چیٖز چھِ بدلان یِم نہٕ أکِس عام انسانس فکرِ تران چھُ کینٛہہ۔ تہٕ یِم اقدار ییٚلہِ بدلان چھِ کُنہِ معاشرس منٛز، امیُک اثر چھُنہٕ یکدم پٮ۪وان، امیُک اثر چھُ پٮ۪وان وارٕ وارٕ۔ یہِ چھُ وارٕ وارٕ، یہِ چھُ رنٛگ ہاوان وارٕ وارٕ، یہِ چھُ نتیٖجہٕ ہاوان وارٕ وارٕ۔ ییٚمہِ ساتہٕ یہِ سوسایٹی یِمن بلاین منٛز مُبتلا گژھان چھِ، تمہِ ساتہٕ چھِ بچاوٕنۍ آسان سخ۔ کیازِ؟ ییٚمہِ ساتہٕ کُنہِ چیٖزس انسانس عادت گوٚو، اگر سُہ غلط چیٖز تہِ آسہِ، انسانس چھُنہٕ باسان غلط یہِ کینٛہہ۔ لذا تٔمِس امر بالمعروف یا نہی عن المنکر کرُن چھُ سخت تریٖن چیٖز۔ أمِس انسانس، ییٚمِس 10 ؤری، 20 ؤری، 30 ؤری، 40 ؤری، 50 ؤری کانٛہہ چیٖز کران گٔے، تٔمِس ووٚنُکھ نہٕ، ییٚمہِ ساتہٕ تٔمۍ یہِ لاجو کرُن، تَمہِ ساتہٕ ووٚنہَس نہٕ یہِ چھُ غلط، تَمہِ پتہٕ چھُ سُہ روزان کران، أمِس چھُ گژھان عادت اَمیُک۔ یُتھ چھُ أمِس یہِ عادت بنان، یہِ چھُ دَپان یہِ چھُ ٹھیٖک، چوٗنٛکہِ کانٛہہ چھُس نہٕ وَنان۔ پتہٕ ییٚلہِ کانٛہہ یِوان چھُ، سُہ چھُ أمِس وَنان یہِ چھُ غلط، أمِس چھُنہٕ گۄڈٕنٮ۪تھ بروسہٕ گژھان اَتھ چیٖزَس پٮ۪ٹھ کہِ مےٚ آو کانٛہہ، مےٚ چھُ وَنان یہِ چھُ غلط۔ تَمہِ پَتہٕ یہِ ترٛاوُن چھُ أمِس خٲطرٕ مُشکِل۔ یہِ چیٖز مدِ نظر تھٲیِتھ ائمہ ہدات چھِ آغازسٕے منٛز کُنہِ چیٖزَس ییٚلہِ وٕچھان چھِ تِم یَتھ اُمتِ مُسلِمَس منٛز، اُمتِ پیغمبرَس منٛز ہیوٚتُن کانٛہہ چیٖز ڈَلُن، تِم چھِ تَمے ساتہٕ تَتھ اعتراض کران۔ وَلو چھِ کہِ تِہنٛدِس اعتراضَس چھُ یورٕ ساس اعتراض تہِ گژھان کہِ نہ، تُہۍ چھِو زیادَے کران۔ تاریٖخ پٔرِو تُہۍ، تَتھ منٛز چھِ یِتھ کٔنۍ أسۍ کٲشِر پٲٹھۍ چھِ وَنان، ہے، تۄہہِ چھُو وۄنۍ أتھۍ کُن گوٚمُت۔ اگر کانٛہہ وۄنۍ سیوٚد کٲم تہِ کَرِ، تۄہہِ چھُو وۄنۍ أتھۍ کُن گوٚمُت، تُہۍ چھِو اَتھ کَڑان کٕٹھ، تُہۍ چھِو وَنان، یہِ نہ سا چھَنہٕ ٹھیٖک کِہیٖنۍ۔ یہِ چھُنہٕ دراصل صحیح چیٖز کینٛہہ۔ مطلب، تاریٖخَس منٛز چھِ یِم چیٖز عیان۔ مگر اعتراض کیٛازِ چھُ گژھان؟ ہُتھ نتیٖجَس پٮ۪ٹھ۔ یِمَن چھِ بصیٖرت، یِمَن چھِ بصیٖرت کہِ اگر آز یہِ چیٖز گوٚو، اَمیُک نتیٖجہٕ نیرِ 50 وٕہٕرۍ۔ مثلاً، بہٕ دِمہٕ اَمِچ اَکھ مِثال کہِ حضرت زہرا سلام اللہ علیہا چھِ مسجد نبویَس منٛز اَکھ اشکال اَکھ کران۔ پَتہٕ چھِ فرماوان کہِ ظٲہِرَن گوٚو نہٕ کِہیٖنۍ، کٕہٕنۍ مسلہٕ گوٚو نہٕ، ٹھیٖک چھُ سورُے، مگر بہٕ چھَس وٕچھان، چھِ حضرت زہرا سلام اللہ علیہا، بہٕ چھَس وٕچھان اَکھ وقتہ واتہِ ییٚلہِ شمشیرٕ نیامو منٛز نیرن، خوٗن ریزی گژھِ۔ یہِ وٕنکٮ۪س تُہۍ، وٕنکٮ۪س اکھ أکِس سۭتۍ کتھٕ باتھٕ سۭتۍ مسلہٕ حل کران ٲسِو، اکھ وقتہ واتہِ کتھو سۭتۍ گژھن نہٕ مسلہٕ حل، بلکہِ گژھن شمشیرو سۭتۍ۔ یُس وٕنکٮ۪س یہِ اُمت پیغمبر صلی اللہ علیہ وآلہ وسلم بہتریٖن اُمت ٲس، یِہے گژھِ تبدیٖل بدتریٖن اُمتس منٛز۔ یہِ چھُ یہِ کر ونان؟ پیغمبر سٕنٛدِ صلی اللہ علیہ وآلہ وسلم سٕنٛدِ وفاتہٕ پتہٕ 10 یا 15 دۄہ۔ پیشن گویی چھِ پوٗرٕ تاریٖخٕچ۔ کلام چھِ یہِ کران 2 مِنٹن، مگر پیشن گویی چھِ تا قیامتٕچ، تہٕ ساروی کھۄتہٕ نزدیٖک تریٖن پیشن گویی چھِ شہادت امیر المومنین، تَمہِ پتہٕ گوٚو شہادت امام حسن مجتبیٰ، تَمہِ پتہٕ گوٚو کربلا۔ یعنی وقت واتہِ، تۄہہِ چھُو نہٕ باسان وٕنکٮ۪س گوٚو کینٛہہ، وقت واتہِ ییٚلہِ تُہۍ مُسلمان مُسلمانن مٲرِو، بیٚیہِ رُکایہِ نہٕ کٕہٕنۍ۔ یِم چھِ تِم ونان یِمن اکھ نظر آسہِ، یِمن اکھ بینِش آسہِ۔ تہٕ یِم ییٚلہِ امہِ انقلابٕکۍ ییٚمۍ پوٗرٕ بشریت بدلٲو، امِکۍ پاسدار چھِ، تِم چھِ اتھ انقلابس پرٛٮ۪تھ پہلوس پٮ۪ٹھ آسان گہرٲیی سان نظر تھٲیِتھ کہِ مبادا کانٛہہ چیٖزا گوٚژھ نہٕ تیُتھ گژھُن کہِ یہِ انقلابٕے گژھِ بدلِتھ۔ مثلاً، أسۍ چھِ وٕچھان وٕنکٮ۪س ایرانُک انقلاب۔ بعضی علماء چھِ فرماوان، اگر نہٕ آیت اللہ العظمیٰ سید علی خامنائی حفظہ اللہ آسہِ ہا، شاید آسہِ ہا خبر کیٛاہ گوٚمُت۔ کیٛازِ یِم مُشکِلات اورٕ آے، یہِ کُس چھُ؟ یہِ چھُ اَمہِ انقلابُک تِمو نفرو منٛزٕ یِمو انقلابٕچ نظریہ بنوو۔ أمِس چھِ پتہ، اگر یہِ چیٖز ییٚتنَس کانٛہہ مسلہٕ گژھِ، اَتھ کُس حل چھُ۔ أمِس چھِ پتہ، اگر یہِ ترٛاوون یَلہٕ، اَمہِ سۭتۍ کیٛاہ گژھِ۔ یہِ چھُ شروٗعس منٛزٕے یِم چیٖز رُکاوان۔ یہِ چھِ أمِس ذِمہٕ دٲری، یہِ چھِ أمِس ذِمہٕ دٲری، چوٗنٛکہِ انقلاب اَنَن وول چھُ یِہوٚے، یہِ چھِ أمِس ذِمہٕ دٲری۔ ییٚلہِ پیغمبر صلی اللہ علیہ وآلہ وسلمن سُہ انقلاب اوٚن، تَتھ منٛز کم ٲسۍ؟ علی مرتضیٰ علیہ السلام، اصحاب کبار۔ وۄنۍ یِم اَکہِ اَکہِ نیران گٔے، تہٕ اَمہِ پتہٕ یِم چھِ، تِمن چھِ ذِمہٕ وٲری، یہِ انقلاب گژھِ نسل در نسل تِتھَے کٔنۍ واتُن، یِتھ کٔنۍ پیغمبر صلی اللہ علیہ وآلہ وسلمن یہِ اوٚن، یِتھ کٔنۍ فرمووُن۔ یِم وجود مقدس یِم چھِ، یِم چھِ پنُن پان فدا کران یہِ حرکت زِندٕ تھاونہٕ خٲطرٕ۔ یِتھ کٔنۍ عرض کوٚرُم کہِ پرٛٮ۪تھ أکِس چھِ پنٕنۍ پنٕنۍ آسان، پننہِ وقتہٕ حسابہٕ، پننہِ، یُس تٔمِس شرٲیِط زمانٕکۍ آسان، تِژھٕے چھُ سُہ عمل کران۔ علماء چھِ ونان، خود امیر المومنین فاطمہ زہرا، امام حسن مجتبیٰ علیہ السلام، یِم ہسا گوٚو اکھ دور۔ اتھ منٛز گٔے نہٕ تِژھ کانٛہہ حرکتھا کِہیٖنۍ۔ تَمہِ پتہٕ آو بیٛاکھ اکھ دور، یُس دور سید الشہداء علیہ السلامُن اوس۔ سید الشہداء سٕنٛدِس اتھ دورس منٛز اوس اکھ سُہ مُشکِلہ گوٚمُت پٲدٕ، ییٚمیُک بیول وَونہٕ آمُت اوس بعد از وفاتِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ یہِ بیول یہِ اوس بنیومُت کُل، أمۍ ٲسۍ پکھٕ وۄنۍ وہرایمژٕ، أمۍ ٲسۍ شاخ وہرٲومٕتۍ، أمۍ اوس اثر وۄنۍ ترٛوومُت۔ اَمیُک نتیٖجہٕ کیٛاہ اوس کہِ لُکھ ٲسۍ خاندانِ نبوتس وۄنۍ خلاف گٔمٕتۍ، تٔتھۍ خاندانس، ییٚمۍ خاندانن یِمن اسلام ہوو، ییٚمۍ یہِ انقلاب اوٚن، تِمے لُکھ ٲسۍ وۄنۍ تتھ خاندانس خلاف گٔمٕتۍ۔ اکھ اثر اوس امیُک پیوٚمُت کہِ وارٕ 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 اوس باسان، یہِ پیغمبر سٕنٛز محنت ہیٚژٕن ضایع گژھٕنۍ۔ امام حسین علیہ الصلوۃ والسلام چونکہ وصی پیغمبر چھُ، چونکہ امہِ انقلابُک پروردٕ چھُ، تہٕ امہِ انقلابُک وقتُک واتناون وول چھُ، أمۍ تُج اکھ بیٛاکھ اکھ تحریٖک اکھ، یۄس نہٕ ہُمو تُج کِہیٖنۍ، سۄ تُج أمۍ جنابن۔ أمۍ کوٚر اتھ تفسیٖر کہِ حسین منی و انا من حسین، کہِ ییٚمہِ ساتہٕ میون یہِ انقلاب خطرس منٛز پیٚیہِ، ییٚمہِ ساتہٕ لُکھ یژھن امہِ انقلابٕکۍ تمام اقدار گژھن بدلٕنۍ، تہٕ یہِ انقلاب گژھِ ظٲہِر تہِ روزُن، بٲطِن گژھِ سورُے بدلُن۔ در واقع وقت واتہِ کہِ پیغمبر سُنٛد ناو روزِ، سیٖرت روزِ نہٕ کِہیٖنۍ۔ یعنی بالکل لُکھ یژھن تعلیٖماتِ پیغمبر گژھن ختم گژھٕنۍ۔ ییٚلہِ تعلیٖماتِ پیغمبر کُنہِ معاشرس منٛز ختم گژھن، تمیُک مطلب گوٚو پیغمبر موٗد۔ ییٚلہِ نہٕ کُنہِ جایہِ ناوٕے یوت آسہِ پیغمبر سُنٛد، تعلیٖمات آسن نہٕ کِہیٖنۍ، سُہ پیغمبر کتھ چھُ لگان؟ قسمن، نذرن، نیازن، امہِ بغٲر چھُنہٕ سُہ لگان کُنے۔ کیازِ ییٚلہِ نہٕ تعلیٖماتٕے تٔمۍ سٕنٛز یِن، ییٚلہِ یہِ تِمو فرمومُت چھُ، ییٚلہِ نہٕ تی بۄنہٕ لاگوٗ کرنَے، ییٚلہِ نہٕ تتھ پٮ۪ٹھ عمل یی کرنَے، نتیٖجتن گژھِ یہِ وجوٗدِ پیغمبر یا وجوٗدِ یہِ رہبرِ انقلاب یی ختم کرنہٕ۔ اکہِ لٹہِ ؤنِکھ ایرانس منٛز اکھ کتھ اکھ، دوٚپُکھ، حالانکہ تِم چھِ یتھ سۭتۍ رلان، دوٚپُکھ، خمینی ہسا ٲس اکھ تٲریٖخی شخصیت۔ لفظ ٲسۍ یِمے، خمینی اوس تٲریٖخی شخصیت، تٔمۍ سُنٛد مصرف مۄکلیو، یعنی سُہ گوٚو ایکسپایر۔ تٔمۍ سُنٛد انقلاب لگہِ نہٕ وٕنکیٚس کِہیٖنۍ۔ خمینی، تٔمۍ سٕنٛدۍ تعلیٖمات، یِم تُلِو، یِم لگٲیِو تٲریٖخ کِس ڈسٹ بِنس منٛز۔ یہِ ووٚنُکھ ایرانس منٛز اَڑیو روشن فکرو کہِ أمۍ سٕنٛز تعلیٖمات بیٚیہِ أمۍ سٕنٛز شخصیت، یِتھ کٔنۍ تاریٖخس منٛز چھِنہ واریاہ آمٕتۍ، یِم وۄنۍ مٔشرٲیِکھ۔ اگر کِتاب کھوٗج، تیٚلہِ چھِ تِم یاد پٮ۪وان۔ واریاہ شخصیت چھِ تاریٖخس منٛز تِم، یِمو پننہِ وِزِ واریاہ بٔڑۍ بٔڑۍ کمال کٔرمٕتۍ چھِ، مگر أزکہِ زمانہٕ زانٮ۪کھ نہٕ، ییٖتِس کالس نہٕ أسۍ تاریٖخ پرو، ییٖتِس کالس نہٕ أسۍ تاریٖخ پرو، تِمن زانہِ نہٕ کٕہٕنۍ۔ تِمن چھِ أسۍ ونان اصطلاحن منٛز، یِم ہسا چھِ گٔمٕتۍ تاریٖخ کِس ڈسٹ بِنس منٛز۔ یِمو ووٚن، یہِ ہسا مۄکلیو، أمۍ سُنٛد انقلاب لگہِ نہٕ۔ آ، وۄنۍ چھُ ٹھیٖک چھُ، ییٚتہِ نَس چھُس حرم، لُکھ آسن گژھان زیارتس ویارتس، ییٖژن چھِ کٲفی۔ باقٕے یہِ أمۍ فرمومُت چھُ، یہِ أمۍ سٕنٛز تھیوری ٲس، یہِ أمۍ سُنٛد نظریہ اوس، یہِ نہ سا لگہِ نہٕ أزکِس دُنیاہس منٛز کینٛہہ، یہِ گوٚو تُلُن، یہِ گوٚو لگاوُن ڈسٹ بِنس۔ یعنی در واقع تِم کیٛاہ ونان ٲسۍ؟ تِم ٲسۍ ونان، حرمِ امام خمینی روٗزِن، مگر امام خمینی مہٕ روٗزِن کینٛہہ۔ قبرن سۭتۍ ما چھُ کٲنٛسہِ پرابلم کینٛہہ؟ قبر روٗزتن، تِم بٔنۍتن خبر کیٛاہ بٔنۍتن، پتہٕ بٔنۍتن ٲٹھ ٲٹھ پۄہر عمارت تہِ، تَمہِ سۭتۍ کیٛاہ گژھِ؟ ساروٕے قبرو سۭتۍ چھُنہٕ گژھان۔ قبرٕ وول چھُ تیٚلہِ خطرناک بنان، ییٚلہِ أمِس قبرِ پٮ۪ٹھ کانٛہہ گژھِ، پتہٕ أمۍ سٕنٛز نظر پھِرِ، تیٚلہِ چھُ بنان یہِ خطرناک، اگر أمۍ سٕنٛز کانٛہہ نظر آسہِ۔ لذا یہِ اوس یِتھ کٔنۍ بنان کہِ وقتا واتہِ، اسمِ پیغمبر روزِ، مسجدِ پیغمبر روزِ، مقبرۂ پیغمبر روزِ، مگر تعلیٖماتِ پیغمبر روزن نہٕ کِہیٖنۍ۔ یعنی لُکھ گژھن آمادٕ، نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، پیغمبر پننہِ زندگی منٛز کڑنس۔ امیُک مطلب کیٛاہ گوٚو؟ اتھ نسلس منٛز آسہِ نہٕ پیغمبر زندٕ کِہیٖنۍ۔ تمہِ ساتہٕ یی حسین، تمہِ ساتہٕ وۄتھِ میون حسین، یہِ کرِ مےٚ زندٕ۔ وَأَنَا مِنْ حُسَیْن، بہٕ چھُس کٔمۍ سٕنٛدِ سۭتۍ؟ حسین سٕنٛدِ سۭتۍ۔ امام حسین کیٛاہ چھُ فرماوان؟ بہٕ درٛاس، انما خرجت لطلب الاصلاح فی امت جدی، بہٕ درٛاس پننِس بٕڈِ باب سٕنٛدِ اُمتس اصلاح کرنہِ، تتھ اُمتس یتھ منٛز اسمِ پیغمبر چھُ، تعلیماتِ پیغمبر ہیٚتِن وارٕ وارٕ ختم گژھنہِ۔ ارید ان آمر بالمعروف و انہی عن المنکر، بہٕ چھُس یژھان امر بالمعروف و نہی عن المنکر کرُن، بیٚیہِ چھُس یژھان زندٕ کرُن سیرت جدی و ابی، بیٚیہِ چھُس یژھان سُہ ماحول نَیہِ سرٕ بناوُن، سۄ سیرت بناوٕنۍ، سۄ روِش بناوٕنۍ زندگی ہٕنٛز، زندٕ کرٕنۍ، یۄس میٲنِس بٕڈِ بابس تہٕ میٲنِس بابہٕ سٕنٛدِ وِزِ ٲس۔ گوٚو، اتہِ نَس چھِ تران فکرِ، یہِ چھِ موٗدمٕژ، یعنی یہِ سیرت چھنہٕ وۄنۍ اتہِ کِہیٖنۍ۔ لُکھ چھِ گژھان زیارت کرنہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، لُکھ چھِ گژھان حاجت منٛگنہِ پیغمبر سٕنٛدِ قبرِ، أڑۍ اصحاب ٲسۍ بیٚہوان قبرِ پٮ۪ٹھ، پتہٕ ٲسۍ منٛگان، پروردگارا، قسم چھِ ییٚمہِ سُنٛد یُس یتھ زٔمیٖنہِ منٛز چھُ، سٲنۍ حاجت کر روا۔ تِمن ٲسۍ نیران۔ کانٛہہ اوس، اصحابِ پیغمبر ٲسۍ، تِمن اوس پنُن سُہ پٮ۪وان یاد سُہ دور، تِم ٲسۍ یِوان۔ مگر جامعہ ٲس تِژھ بنیمٕژ کہِ تعلیٖماتِ پیغمبر، ارزشہایہِ پیغمبر، ویلیوز یِم تٔمۍ تھٲومٕتۍ ٲسۍ، اقدار یِم تٔمۍ تھٲومٕتۍ ٲسۍ، تِم ٲسۍ وارٕ وارٕ ختم گژھان۔ ییٚمہِ ساتہٕ اتھ پٮ۪ٹھ وٲژ حالت، تمہِ ساتہٕ تُج امام حسینن علم۔ تمہِ ساتہٕ تُج امام حسینن علم۔ کۄس علم؟ سۄ مےٚ چھُ بناوُن پنُن معاشرٕ تی، یُس میٲنِس بٕڈِ بابہٕ سٕنٛدِ وِزِ اوس یا میٲنِس بابہٕ سٕنٛدِ وِزِ اوس۔ گوٚو، نَیہِ سرٕ تُل أمۍ، کوٚرُن زِندٕ کُس؟ رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ توٚر فکرِ، وَأَنَا مِنْ حُسَیْن۔ آ، شکل کیٛاہ ٲس؟ یِژھ حالت ٲس، تِژھ ٲس شکل۔ اکہِ وقتہٕ چلہِ ہا ژھۄپہٕ کرنہٕ سۭتۍ، اکہِ طرفہٕ چلہِ ہا حدیث وننہٕ سۭتۍ، اکہِ وقتہٕ چلہِ ہا نصیحت کرنہٕ سۭتۍ، مگر یُس امہِ وقتُک وقت اوس، سُہ چلہِ ہا نہٕ نصیحتو تہٕ وعظو سۭتۍ کینٛہہ۔ امام حسین درٛاو کربلا، أمۍ کوٚر قیام شمشیرِ سۭتۍ، خوٗن دیُتُن، یہِ کُل سگنووُن پننہِ خوٗنہٕ سۭتۍ۔ أمۍ مقصد کیٛاہ چھُ؟ یہِ کُل گژھِ نَیہِ سرٕ سرسبز گژھُن، یہِ گژھِ مٮ۪وٕ دیُن۔ عقلہٕ یِم آسہٕ، یِم وارٕ وارٕ پیغمبر سٕنٛدیو دُشمنو ختم آسہٕ کَرِمَژٕ، چوٗنٛکہِ پیغمبرن ہٕنٛز کٲم چھِ، ییٚلہِ پیغمبر مبعوث گژھان چھُ، تِم چھِ اِنسانن ہٕنٛدٮ۪ن عقلن گرد تُلان تھوٚد، اِنسانس چھِ مجبوٗر کران سونٛچنس پٮ۪ٹھ۔ ییٚلہِ کانٛہہ حُکُمرانہ یِوان چھُ، یُس یژھان چھُ، یہِ قوم پکناون بہٕ پانس پتہٕ پتہٕ، پتہٕ کرٕ بہٕ اتھ پٮ۪ٹھ حُکُمرٲنی، تہٕ تی کرن یِم، یہِ بہٕ یژھان چھُس۔ تٔمۍ سُنٛد گۄڈٕنیُک ہتھیار چھُ آسان، یِہٕنٛز عقلٲنیت کرِ ختم۔ یعنی یِم گژھن نہٕ سونٛچِنۍ، قطعاً گژھن نہٕ یِم سونٛچِنۍ۔ یِم گژھن تی ونٕنۍ، یہِ بہٕ ونان چھُس، یِم گژھن تی کرٕنۍ، یہِ بہٕ یِمن ونان کرُن چھُس۔ یزیدن کوٚر تی۔ یزید اوس تٔتھۍ پٮ۪ٹھ پکان، معاویہ ابن ابی سفیان اوس تٔتھۍ پٮ۪ٹھ پکان۔ امام حسینن کوٚر کربلا سۭتۍ احیاء عقول۔ امام حسینن فرمو کہِ تۄہہِ کیٛاہ دٔلیٖل چھو، تُہۍ کیٛازِ گٔیِو گرفتار یتھ بلایہِ منٛز؟ چوٗنٛکہِ تُہنٛزٕ عقلہٕ چھنہٕ کٲم کران کِہیٖنۍ۔ پتہٕ فرمونکھ کہِ تُہۍ چھِو بنیمٕتۍ عبید الدنیا، تُہۍ چھِو بنیمٕتۍ بندٕ دُنیا۔ عٲقل انسان چھُنہٕ بندٕ بنان دُنیاہُک۔ تُہنٛدۍ شِکم چھِ آمٕتۍ برنہٕ حرام سۭتۍ۔ عٲقل مند انسان چھُنہٕ حرام کھٮ۪وان کینٛہہ۔ تہٕ دوٚیِم، بندگی ہُنٛد بہتریٖن طریٖقہٕ ہووُن کربلاہس منٛز۔ امام حسین گوٚو شہیٖد، اہلِ بیت گٔے اسیٖر۔ عام لُکن ییٚلہِ خبر وٲژ، امام حسین آو مارنہٕ کربلاہس منٛز، پتہٕ آیہِ تٔمۍ سٕنٛز اہلِ بیت اسیٖر کرنہٕ۔ بروسہٕ گوٚو نہٕ کٲنٛسہِ، یعنی کٲنٛسہِ بیوٗٹھ نہٕ۔ کہِ حقیٖقتاً اوٚت پٮ۪ٹھ وٲژاہ کتھ فرزندِ رسولِ خدایی مارنہٕ، پتہٕ یِن تٔمۍ سٕنٛدۍ اولادِ پیغمبر یِن اسیٖر کرنہٕ۔ یُتھُے یہِ گوٚو، سارنٕے بیوٗٹھ اکھ شاک اکھ، تِمو ہیٚچ نہٕ کتھ کٔرِتھ۔ پرٛٮ۪تھ أکۍ سوٗنٛچ کہِ یہِ گوٚو اولادِ پیغمبرن سۭتۍ حال۔ اگر أسۍ وۄنۍ کتھ کرو، أسۍ ہٮ۪کو نہٕ کلہٕ تھوٚد تُلِتھ۔ اکہِ طریٖقُک بنی امیہ حکوٗمت یۄس کران ٲسۍ، تِمن اوس معاویہس پتہٕ، ییٚمہِ ساتہٕ یزید حکوٗمتس پٮ۪ٹھ آو، یہِ اوس، کٔرِو تُہۍ تصور، اگر یزید یِتھَے کٔنۍ روزِ ہا، أمِس والہن بۄن، مُمکِن چھُ شاید بنی امیہ ہٕنٛز حکوٗمتٕے ما مۄکلہِ ہا۔ مگر یزیدن کوٚر سُہ اکھ کارا اکھ کہِ رعب بیوٗٹھ، وحشت بیوٗٹھ، کٲنٛسہِ ہیوٚک نہٕ اعتراض کٔرِتھ۔ پرٛٮ۪تھ کُنہِ جایہِ گٔے یِہے کتھ کہِ بنی امیہ چھِ خراب۔ دپان خراب چھِ، یِمو وُچھ نہٕ حسینس کینٛہہ، ییٚمِس مُتعلق رسولِ خداین ییٖتۍ حدیث چھِ ؤنۍمٕتۍ۔ یہِ نہٕ أمِس ووٚنُکھ کینٛہہ تہٕ اَسہِ شٲنۍ چھَنہٕ۔ لذا اگر تۄہہِ امان چھُو، تُہۍ بِہِو ژھۄپہٕ کٔرِتھ۔ دوٚیِم، یُتُے یوت کوٚر نہٕ، یہِ گوٚو اکھ ؤری۔ دوٚیمہِ ؤری کوٚر یزیدن مدیٖنس پٮ۪ٹھ حملہٕ، کرنووُن حملہٕ۔ حملس منٛز کوٚرُن تہِ یہِ نہٕ آز تام مدیٖنہٕ کیو تصورٕے اوس کوٚرمُت۔ یِم ٲسۍ کم سے کم رسول اللہ سٕنٛدِس مرگُزارس مقبرس پٮ۪ٹھ گژھان، پتہٕ ٲسۍ اتہِ بیہوان، عبادت ٲسۍ کران، متبرک جاے ٲس، اتہِ نس ٲسۍ تبرک کران۔ ییٚمہِ ساتہٕ کمانڈر یزید سُنٛد آو، أمۍ تھٲے اتہِ گُرۍ گٔنڈِتھ۔ مسجد النبی منٛز آو شراب چنہٕ، ترٛٮ۪ن دۄہن آو مُباح قرار دِنہٕ مدیٖنہٕ۔ زنا گوٚو، تِم چیٖز گٔے کہِ یِم نہٕ تصورٕے ٲسۍ کٔرمٕتۍ۔ یہِ بیوٗٹھ دوٚیِم چیٖز مدیٖنہٕ کٮ۪ن لُکن یا کُلِ عالم اسلام۔ ترٛیٚیِم، ییٚمہِ ساتہٕ ترٛیٚیِم ؤری آو، خانہ کعبہٕ ژھُنُن زٲلِتھ۔ کٔمۍ کوٚر یہِ؟ یزیدن۔ وۄنۍ کُس وۄتھِ، سُہ کرِ اعتراض۔ یِم چھِ اکھ أکِس کھۄتہٕ بجہِ کامہِ، اکھ أکِس کھۄتہٕ چھِ بجہِ کامہِ۔ گۄڈٕنِچ کٲم چھِ امام حسین شہید کرُن، دوٚیِم کٲم چھِ مدیٖنہٕ تباہ کرُن، ترٛیٚیِم کٲم چھِ خانہ خدا زالُن۔ ییٚلہِ یہِ رعب تہٕ وحشت یِمن پٮ۪ٹھ پیوٚو، کٲنٛسہِ کوٚر نہٕ اعتراض۔ امام صادق علیہ السلام فرماوان، بعد از قتل حسین مدیٖنس تہٕ مکس منٛز ٲسۍ ترٛےٚ نفر، یِمن أسۍ ونان ٲسۍ، یِم چھِ سٲنۍ محب۔ باقٕے ٲسۍ نہٕ جُرأت کران کتھ کرنس کِہیٖنۍ۔ تہٕ یِم محبین اہل بیت ٲسۍ، یِم مۄکلے، یِمو ہیٚچ نہٕ کتھ کٔرِتھ۔ یہِ امامتُک خاص ذمہٕ دٲری پیٚیہِ سید الساجدین سٕنٛدٮ۪ن شانن پٮ۪ٹھ۔ اکھ چھُس پکناوُن بٔڈِ بابُن انقلاب، یہِ چھُس واتناوُن دُنیاہس۔ دوٚیِم، یُس یہِ بِکھریومُت شیراز چھُ، یہِ چھُ انُن واپس۔ ترٛٮ۪ن نفرن یا بعضی چھِ ونان ژور نفر یا بعضی جاین منٛز چھِ 20 نفر ہسا چھِ تِم، یِم اتھ فکرِ پٮ۪ٹھ روٗدۍ، باقٕے گٔے سٲری درٛاے۔ امام سجاد علیہ السلام چھُ فرماوان، سٲنۍ مثال ٲس اُمتس منٛز تِژھٕے، یِتھ کٔنۍ مصرس منٛز بنی اسرائیلن ہٕنٛز ٲس۔ بنی اسرائیلی قوم اوس تتہِ اسیٖر۔ امام سجاد چھُ ونان، مدیٖنس منٛز ٲسۍ أسۍ تہِ، کانٛہہ اوس نہٕ اَسہِ یِوان سلامہ کرِ ہا، خٲر پٲٹھا کرِ ہا، پرٛژھِ ہا، یِم چھِ اولادِ پیغمبر، کٕہٕنۍ اوس نہٕ یِوان۔ سٲنۍ مثال ٲس بالکل تِتھَے کٔنۍ، یِتھ کٔنۍ فرعون سٕنٛدِ وقتہٕ حضرت موسیٰ تہٕ تٔمۍ سٕنٛدۍ تِم قوم اوس۔ توٚت پٮ۪ٹھ وٲژ کتھ۔ کیازِ؟ لُکھ ٲسۍ سونٛچان، اگر أسۍ اور گژھو، اَسہِ دِن تہمت، أسۍ ہٮ۪کو نہٕ یہِ پتہٕ اتھ جواب دِتھ کینٛہہ، نتیٖجہٕ آسہِ سون، آسہِ اَسہِ مارن، کیازِ مارنس چھُنہٕ اتھ دریغ یِمن کینٛہہ۔ پتہٕ کیٛاہ کوٚر امام سجاد علیہ الصلوۃ والسلامن؟ ییٚمہِ ساتہٕ یہِ کربلا مۄکلیو، شام و یِم چیٖز، کینٛژھا کوٚرُن کربلاہس منٛز، کینٛژھا کوٚرُن کوفس منٛز، کینٛژھا کوٚرُن شامس منٛز۔ مقصد اوس یہِ کہِ یُس انقلاب نَیہِ سرٕ سید الشہداء علیہ السلامن کربلاہس منٛز اوٚن، سُہ گژھِ روزُن ہمیشہِ زِندٕ، وۄنۍ گژھِ نہٕ تتھ کینٛہہ گژھُن۔ اکھ چھُس بٔڈِ بب سُنٛد انقلاب، سُہ تہِ چھُس شانن مُبارکن پٮ۪ٹھ۔ پتہٕ چھُس بابہٕ سُنٛد انقلاب، سُہ چھُس شانن پٮ۪ٹھ۔ وۄنۍ کِتھ کٔنۍ واتنایہِ یہِ؟ وۄنۍ کِتھ کٔنۍ کرِ؟ أمِس کۄس طریٖقہٕ کار چھُ؟ اکھ طریٖقہٕ کار کوٚر امام سجاد علیہ الصلوۃ والسلامن خطبہٕ دِتھ۔ کوفس منٛز دیُتُن خطبہٕ، یزید سٕنٛدِس دربارس منٛز دیُتُن خطبہٕ، شام کِس بازرس منٛز دیُتُن خطبہٕ۔ لُکن تورُن فِکرِ کہِ تۄہہِ کیٛاہ کوٚروٕ، أسۍ کم چھِ، یہِ تۄہہِ وننہٕ آو تہِ کوٗتاہ چھُ پوٚز تہٕ تتھ منٛز کوٗتاہ چھُ اپُز۔ سُہ اوس اکھ۔ دوٚیِم وسیٖلہٕ اوسُس یہِ کہِ ییٚلہِ کانٛہہ شُبہہ بیان اوس گژھان، چوٗنٛکہِ تمام حکوٗمت لٔج پتہٕ آلِ علیَن خلاف، یِم تہِ امیر المومنین سٕنٛدۍ اولاد ٲسۍ، تِمن خلاف لٔج حکوٗمتن اکھ کٲم کہِ امام سجاد علیہ السلام چھُ فرماوان کہِ تُہۍ کیٛاہ ہیٚکِو تصور کٔرِتھ، سٲنِس زِٹھِس، خاندان کِس زِٹھِس اوس سب یِوان پرنہٕ، لعن یِوان کرنہٕ، سُہ تہِ پیغمبر خدا سٕنٛدِس حرمس منٛز۔ یعنی منبر رسولس پٮ۪ٹھ اوس یِوان علی مرتضیٰ علیہ السلامس لعن کرنہٕ، حرم رسول خدا صلی اللہ علیہ وآلہ وسلم۔ لُکھ ٲسۍ اتھ حکوٗمتس نزدیٖک گژھان یِمو چیٖزو سۭتۍ۔ یوٗت تِم اسہِ ناسزا ونہن، تیوٗت ٲس حکوٗمت تِمن زیادٕ نزدیٖک پانس انان۔ تہٕ لُکھ یِمن ضروٗرت ٲس مقامن ہٕنٛز، یِمن ضروٗرت پونٛسن ہٕنٛدۍ ٲس، تِم ٲسۍ پننہِ پننہِ جایہِ سٲنِس خاندان کِس زِٹھِس سرِ عام ناسزا ونان۔ یہِ ٲس امام سجاد علیہ السلام۔ امیر المومنینس سب ونُن اوس نہٕ بٔڑ کتھ کٕہٕنۍ، بلکہِ یُس نہٕ ونہِ ہا، تٔمِس ٲسۍ جیل سوزان۔ امیر المومنین عظیم ترین شخصیت، امام سجاد مظلوم ترین شخصیت، ییٚلہِ أمِس برونٛٹھ کنہِ حرم رسول خدا صلی اللہ علیہ وآلہ وسلمس منٛز أمۍ سٕنٛدِس جدس ناسزا ونان آسہِ ہا، یہِ کیٛاہ آسہِ ہا کران؟ یہِ کِتھ کٔنۍ کڑِ یہِ ذہنو منٛز کہِ یہِ نہ چھُنہٕ سُہ صحیح کینٛہہ؟ یہِ اوس أمِس دوٚیِم۔ پتہٕ ٲسِس یِوان دپان ٲسِس، اسہِ چھِ سوال، یِم سوال یِمو پٲدٕ ٲسۍ کٔرمٕتۍ، تِمن اوس جواب دِوان۔ ترٛیٚیِم چیٖز، اہداف امام حسین اوس بیان کران کہِ امام حسین کیازِ درٛاو کربلا۔ زندگی 36 ؤری یا 37 ؤری یۄس امامتٕچ ٲس بعد از کربلا، یہِ گُزٲر امام سجاد علیہ الصلوۃ والسلامن فقط یِمن چیٖزن منٛز۔ یعنی کُنہِ جایہِ وٕچھوُن نہٕ تُہۍ امام سجاد کانٛہہ تِژھ کانٛہہ کٲم اکھ کران۔ تِہُنٛد ساروی کھۄتہٕ بوٚڑ چیٖز یُس اَسہِ نِش چھُ، سۄ چھِ صحیفہ سجادیہ، یَتھ منٛز دُعا چھُ۔ اکھ وسیلہٕ، اکھ طریٖقہٕ یُس امام سجاد علیہ السلامن پتہٕ اختیار کوٚر، چوٗنٛکہِ اعتراض ہیٚکہِ ہا نہٕ تِتھ کٔنۍ کٔرِتھ، چوٗنٛکہِ خلاف ہیٚکہِ ہا نہٕ، بغاوت ہیٚکہِ ہا نہٕ کٔرِتھ۔ پتہٕ کوٚر امام سجاد علیہ السلامن دُعا۔ دُعا پٔرِن، صحیفہ سجادس منٛز یِم موجود چھِ، تِمو سۭتۍ واتنٲوٕن پنٕنۍ امامت لُکن تام۔ تہٕ یِم لُکھ اوٚتام ترٛےٚ نفر، ژور نفر، پانٛژھ نفر ٲسۍ، یہِ گٔے اکھ واریاہ جمعیت ہا جمع۔ بیٚیہِ کٔرٕن بیٛاکھ کٲم، بازرن منٛز اوس گژھان، تتہِ اوس ہٮ۪وان غۄلامن مٔلۍ، یِم غۄلامن تتہِ کٕنان ٲسۍ، تِمن اوس ہٮ۪وان مٔلۍ، پتہٕ اوسُکھ نِوان گرٕ، پتہٕ اوسُکھ تربیت کران، تمہِ پتہٕ اوسُکھ تراوان، کران آزاد، دپان اوسُکھ، "نِیِو گٔژھِو وۄنۍ، وۄنۍ واتنٲیِو تُہۍ دیٖنِ محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم لُکن تام۔" تِمن اوس بناوان، عٲلِم اوس بناوان۔ چوٗنٛکہِ حالات ٲسۍ تِتھی، چوٗنٛکہِ حالات ٲسۍ تِتھی کہِ امام سجادٕنۍ، اصلاً یِم تاریخ پران تہِ چھِ، تِمن تہِ چھُنہٕ بروسہٕ گژھان۔ امام سجاد اوسا تتھ مدیٖنس منٛز بسان یتھ منٛز پیغمبر اوس؟ امام سجاد علیہ السلام اوسا تتھ مدیٖنس منٛز زندگی کران یتھ منٛز رسول خدا صلی اللہ علیہ وآلہ وسلمس وحی اوس یِوان؟ امام سجاد اوسا تٔتھۍ مدیٖنس منٛز یوٗتاہ پتہٕ ودان کہِ یتھ منٛز اسلام زاو؟ گِلہٕ اوس امام سجاد کران، یہِ چھا سُے مدیٖنہٕ یُس میٲنِس بٔڈِ بب سُنٛد اوس؟ کیازِ؟ تتہِ ٲسۍ نہٕ وۄنۍ فقط نٮ۪مازے یات گژھان کینٛہہ، تتہِ ٲسۍ گٮ۪وٕنۍ تہِ گژھان، تتہِ ٲسۍ فحشا تہِ یِوان انجام دِنہٕ۔ عربس منٛز ساروی کھۄتہٕ بٔڑۍ فحش خانہٕ تہٕ فاحشہ یا آسہٕ مکچہِ نتہٕ آسہٕ مدیٖنچہِ۔ یعنی انقلاب پیغمبر ام القریٰ ہس منٛز چھُ ختم گژھان۔ امام سجاد چھُ کربلا پٮ۪ٹھ آمُت۔ کربلا چھُ اکھ عظیٖم مُصیبت۔ أمِس چھُ اکھ کربلا تہِ لُکن واتناوُن، بیٚیہِ چھُس بٔڈِ بب سُنٛد انقلاب تہِ بچاوُن۔ بہتریٖن طریٖقس منٛز دعا کہِ ذٔریعہٕ، کہِ تاریٖخس منٛز چھُ لیکھِتھ کہِ اکہِ وقتہٕ ٲسۍ ترٛےٚ نفر ٲسۍ یِوان امام سجادس نِش، ییٚمہِ ساتہٕ کربلا پٮ۪ٹھ واپس آو۔ اکھ وقتا گوٚو، نظر کٔرٕکھ مسجد النبی منٛز، امام سجاد وٕچھُکھ درس دِوان یا دعا پران، أنٛدۍ أنٛدۍ وٕچھِکھ اکھ کثیٖر جمعیت۔ تعجب کوٚرُکھ کہِ یہِ چھا سُے ییٚمِس راتھ ترٛےٚ نفر ٲسۍ۔ اخلاق اکھ عظیٖم سرمایہِ یُس اسہِ اسلام دِوان چھُ۔ امام سجاد سٕنٛز کامیٲبی ہُنٛد راز چھُ اخلاق، جوان مردی۔ ییٚمہِ ساتہٕ واقعہ حرہ گوٚو، واقعہ حرہ ییٚمہِ ساتہٕ بغاوت گٔے، مروان اوس مدیٖنس منٛز، مروان ژوٚل۔ مروان چھُ ازلی تہٕ ابدی دشمن خاندانِ رسالتس۔ ییٚمہِ ساتہٕ ژوٚل، أمِس ٲسۍ گرِکۍ۔ أمۍ کٔر خٲہِش امام سجاد علیہ السلامس، یبنَ رسول اللہ، بہٕ ژَلہٕ، گرِکۍ ہٮ۪کن نہٕ مےٚ ژٔلِتھ کِہیٖنۍ، یِمن مارن۔ مےٚ چھِ گرِکۍ، یِم ہیٚکوکھا تُہۍ رٔچھِتھ اتھ پننِس گرس منٛز تھٲوِتھ؟ امام سجاد علیہ السلام کربلا پتہٕ، حالانکہ کربلا برونٛٹھ اوس اکھ چیٖز، مروان چھُ سُہ ییٚمۍ گورنر مدیٖنہٕ کِس ووٚن، اگر حسین ژےٚ دارالعمارٕ منٛز ترٛووتھن، یہِ لگی نہٕ پتہٕ کینٛہہ۔ اگر نہٕ یہِ مانان چھُے بیعت کرُن، گردن ژٹُس ییٚتی، مہ ترٛاوُن نٮ۪بر۔ کیازِ اگر یہِ درٛاو، یہِ کری بغاوت۔ یِہوٚے مروان چھُ یِوان أمۍ سٕنٛدسٕے نیٚچوِس، یبنَ رسول اللہ، مدیٖنہٕ گوٚو ناامُن، مےٚ چھُ ژَلُن، مگر میٲنۍ گرِکۍ ہٮ۪کن نہٕ ژٔلِتھ، تُہۍ ہیٚکوا یِمن امان دِتھ؟ امام سجاد چھُ گرٕ ترٛاوان یَلہٕ، دَپان چھُکھ، بِہِو۔ حتیٰ کہِ اکھ قول چھُ معروٗف از امام سجاد علیہ السلام، کہِ امام سجاد چھُ فرماوان، اگر شمر سُہ خنجر مےٚ انہِ ہا، ییٚمہِ سۭتۍ تٔمۍ میٲنِس بابس سر جُدا کوٚر، پتہٕ تھایہِ ہا مےٚ نِش امانتن، دپہِ ہا، یا علی ابن الحسین، یہِ چھُے میون امانت، تہٕ مےٚ آسہِ پتہ یہِ چھُ سُے خنجر ییٚمہِ سۭتۍ أمۍ میٲنِس بابس سر جُدا کوٚر، پتہٕ یی ہا واپس امانت پنُن نِنہِ، بہٕ دِمہٕ ہس تِتھے کٔنۍ سُہ خنجر واپس۔ یہِ اخلاق ییٚلہِ امام سجاد علیہ السلامس نِش ظٲہِر گٔے، لُکھ گٔے مجبوٗر، لُکھ گٔے مجبوٗر کہِ بوزن یہِ کیٛاہ چھُ ونان، اوٚتام ٲسۍ نہٕ بوزٲنی، بوزن یہِ کیٛاہ چھُ ونان۔ یِمو فرمو سُے دیٖن، تِمے اخلاق یِم یِمو لُکو بوٗزمٕتۍ ٲسۍ بزبانِ رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ تہٕ مدیٖنس منٛز گٔے نَیہِ سرٕ سۄ انقلابِ اسلامٕچ سُہ جُنبِشا اکھ، سُہ کِرنا اکھ گٔے پٲدٕ کہِ نہ، أسۍ چھِ تِم، أسۍ چھِ تِمن اصحابن ہٕنٛدۍ شُرۍ، یِم یِمنٕے گلین کوچن منٛز رسول اکرمس سۭتۍ پکان ٲسۍ، یِمو اسلام اوٚنمُت اوس۔ تہٕ امام سجاد علیہ السلام چھُ کامیاب تریٖن انسانو منٛز، کامیاب تریٖن انسان۔ یۄس پتہٕ أسۍ یہِ نہضت، یہِ تحریٖک وٕچھان چھِن امام باقر علیہ السلام سٕنٛدٮ۪ن اتھن منٛز، امام صادق علیہ الصلوۃ والسلام سٕنٛدٮ۪ن اتھن منٛز، کہِ امام صادق چھُ 4000 شٲگِردن درس دِوان۔ یِم چھِ تِمے یِم وارٕ وارٕ تیار کٔرۍ امام سجاد علیہ الصلوۃ والسلام۔ رسالہ حقوق چھُ اکھ امام سجاد علیہ السلام سُنٛد اَسہِ نِش وٕنکیٚس اکھ کِتاب، یَتھ منٛز سُہ مُسلمانن وَنان چھُ حق و حقوق کیٛاہ چھُ تہٕ رعایت ٲسۍ کران۔ ابن شہاب زہری چھُ اکھ بوٚڑ بارٕ عٲلِم اہلِ سُنتن منٛز، یَتھ أسۍ وَنو سُہ تیوٗتاہ محبت چھُس بنی اُمین ہُنٛد، کانٛہہ کسر تھٲوٕن نہٕ پرٕ کِہیٖنۍ۔ مگر یِوان اوس امام سجاد علیہ الصلوۃ والسلامس نِش اوس یِوان، پتہٕ اوس اَتہِ سبق پران۔ پتہٕ کوٚرُس امام سجاد علیہ السلامن، فرمووُس اَکہِ لٹہِ کہِ شہاب، ژٕ چھُکھ واریاہ تھوٚد عٲلِم، ژےٚ پزی نہٕ یِمن حکوٗمت کٮ۪ن دربارن منٛز نوکری کرٕنۍ کِہیٖنۍ۔ سُہ چھُ اکھ خط اکھ تاریٖخس منٛز یُس امام سجاد لیکھان چھُ ابن شہاب زہریَس۔ سخ ملامت چھُس کران، چون علم کتہِ، ژٕ کتہِ تہٕ یِم ان پڑھ تہٕ یِم نالایق کتہِ، کیازِ چھُکھ پنُن علم کٕنان یِمن؟ ییٚمہِ ساتہٕ تاریٖخ چھِ ونان، ییٚلہِ امام سجاد ییٚمہِ دُنیا گٔے، ییٚمہِ ساتہٕ ابن شہاب زہری علی ابن الحسین ونان اوس، تٔمِس اوس اوٚش وسان، اوس گِریہِ کران۔ پتہٕ ٲسۍ تٔمِس، یوٗت اوس تٔمِس پھِران اوس امام سجاد علیہ السلام سُنٛد، بنی امیہ ٲسۍ وَنان، "آز کیٛاہ ووٚن چٲنۍ نبیَن؟ آز کۄس نٔو کَتھ ووٚنُے؟" تِم ٲسۍ تٔمِس طعنہٕ دِوان کہِ ژےٚ چھُتھ بنوومُت یہِ پیغمبر، ژٕ چھُکھ نہٕ أمِس بغٲر کَتھ کران۔ اوس دُشمن، آلِ علیَن ہُنٛد اوس دُشمن، مگر امام سجاد علیہ السلامن پننیو اخلاقو، پننیو علمو ذٔریعہٕ تیٖتۍ ٲسِکھ پنٕنۍ یِم گِرویٖدٕ کٔرمٕتۍ، کانٛہہ اوس نہٕ اَتہِ نیران۔ یعنی اخلاقٕچ تعلیٖم، سُہ طوٗفان وٕچھِتھ، سُہ کربلا وٕچھِتھ۔ امام سجاد علیہ السلام اوس کربلاہَس منٛز یا 23 وُہُر، یا 22 وُہُر، یا 24 وُہُر۔ امام سجادن چھُ امیر المومنین سٕنٛدۍ کینٛہہ ؤری تہِ درک کٔرمٕتۍ، کیازِ بعضی چھِ ونان 36 ہجری منٛز زاو، بعضی چھِ ونان 38 ہجری منٛز زاو، بعضی چھِ لیکھان نہ تمہِ پتہٕ زاو، کیازِ اکھ روایت چھِ کہِ امام سجاد اوس نابالغ کربلاہس منٛز۔ سۄ روایت چھِ، زیادٕ چھَنہٕ سۄ مشہوٗر کینٛہہ، مگر چھِ اکھ روایت۔ مشہوٗر چھُ یہِ کہِ أمۍ جنابن چھُ امیر المومنین علیہ الصلوۃ والسلام سُنٛد دورِ حیات تہِ وُچھمُت، امام حسن مجتبیٰ سٕنٛز امامت تہِ وُچھمٕژ، امام حسین علیہ السلامن امامت تہِ وُچھمٕژ۔ یہِ چھُ ترٛٮ۪ن امامن نِش تربیت لٔبمٕژ، تَمہِ پتہٕ چھُ یہِ اتھ مقامس ووتمُت۔ تہٕ سُہ کربلُک طوٗفان وُچھِتھ چھُ یہِ مدیٖنس منٛز دۄن انقلابن پیروی کران، دۄن انقلابن پھٲلاوان۔ اکھ انقلاب اسلام پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد، دوٚیِم انقلاب حسین علیہ الصلوۃ والسلام سُنٛد روزِ عاشورہ۔ حالا اگر تۄہہِ منٛز کٲنٛسہِ شوق آسہِ پرنُک، خطبہ امام سجاد علیہ السلام پٔرۍزیو، یُس تِمو یزید سٕنٛدِس دربارس منٛز دیُت کہِ یزید گوٚو پتہٕ مجبوٗر تٔمۍ سُنٛد کلام ژٹنہٕ خٲطرٕ، تہٕ پتہٕ نٮ۪ماز، چوٗنٛکہِ اتہِ نَس چھِ پٮ۪وان یہِ کتھ یاد کہِ ڈاکٹر علی شریعتی چھُ ونان، مذہبن کٔر ہمیشہِ جنگ مذہبس سۭتۍ، غٲر مذہبن ہیوٚک نہٕ مذہبس پوٗشِتھ کِہیٖنۍ۔ امام سجاد چھُ پنٕنۍ حقانیت ونان دربارِ یزیدس منٛز۔ یزید چھُ ونان، "بانگ پٔرِو"، یعنی یہِ چھُ مذہب، ہُتہِ چھُ مذہب۔ یہِ چھُنہٕ أمِس ہٮ۪کان یِتھ کٔنۍ پوٗشِتھ، کیٛازِ امام سجاد ییٚمہِ ساتہٕ دربارِ یزیدس منٛز چھُ دپان کہِ یزید، ژٕ دِ مےٚ اجازت، بہٕ کھسہٕ اتھ ممبر، چھُنہٕ سُہ ونان کینٛہہ۔ امام سجاد چھِنہٕ ممبر ونان، تِم چھِ فرمان، یتھ لٔکرِ ہٕنٛدِس یتھ تختس کھسہٕ ہا بہٕ، ژٕ دِ مےٚ اجازت اور۔ یزید چھُ دپان، نہ۔ أمِس چھِ یِم سٲری ونان، یہِ چھُ نحیف، ضعیف اکھ انسان، أمۍ چھُ مُصیبت ہا وٕچھمُت، أمِس چھِ پۄپھٕ بیٚنہِ ییٚتہِ نَس أسیٖر، یہِ کیٛاہ ہیٚکہِ ؤنِتھ؟ یزید چھُ وَنان، یہِ چھُ تَمہِ خاندانُک، یِہُنٛد کلام شمشیرِ کھۄتہٕ تیز آسان چھُ۔ بس یزید، نہ، ژٕ چھُکھ زیادٕ کران، دِس کھسنہٕ۔ تَمہِ پتہٕ چھُ سُہ خطبہٕ فرماوان امام سجاد، "ایھا الناس اعطینا ستا وفضلنا بسبعہ"۔ اَسہِ چھُ خۄدایَن شےٚ چیٖز دِتمٕتۍ، سَتو چیٖزو نِش چھِن باقیو نِش افضل کٔرمٕتۍ۔ پَتہٕ چھِ وَنان، اَسہِ چھُ خۄدایَن علم دیُتمُت، حلم دیُتمُت، فصاحت دِژمٕژ، شجاعت دِژمٕژ، محبت دیُتمُت مومِنَن ہٕنٛدٮ۪ن دِلَن منٛز۔ ژٕ خبر کیٛاہ کر، یہِ محبت ہٮ۪کَکھ نہٕ ژٕ کٔڑِتھ کِہیٖنۍ۔ بیٚیہِ چھُنہٕ اَسہِ فضیٖلت دِژمٕژ، نبی مختار چھُ اَسہِ منٛز۔ یہِ کیٛازِ چھُ امام سجاد علیہ السلام فرماوان؟ چوٗنٛکہِ یزیدن چھِ اکھ کٲمہ کٔرمٕژ کہِ تٔمۍ چھُ لُکن ووٚنمُت، یِم چھِنہٕ مُسلمان کینٛہہ۔ کوفس منٛز تہِ درٛاے گۄڈٕ، پتہٕ لٔج تِمن پتہ، شامس منٛز تہِ درٛاے، دوٚپہکھ، یِم خٲرجین ہٕنٛدۍ اولاد کم چھِ؟ یہِ کُس خٲرجی اوس، ییٚمۍ خروٗج کوٚر یزید سٕنٛدِ حکوٗمتس پٮ۪ٹھ؟ یِم تہِ اتہِ دربٲرٕے چھِ، تِمن منٛز چھِ اکثر، تِمن چھنہٕ پتہ یہِ کُس چھُ۔ حقیٖقت، یہِ چھِ تٲریٖخ۔ شام زانی نہٕ اسلام کیٛاہ گوٚو۔ شام زانہِ سُے اسلام یُس معاویہ ابن ابی سفیانن تِمن ووٚنمُت چھُ۔ شامس منٛز چھُ یہِ معروٗف کہِ یُس یہِ احادیث تُہۍ بوزان چھِو اہلِ بیتن پٮ۪ٹھ، یُس تِم آیہِ بوزان چھِو اہلِ بیتن پٮ۪ٹھ، یِم اہلِ بیت چھِ أسۍ، یہِ چھُ وَنان معاویہ۔ یِم اہلِ بیت چھِ أسۍ۔ امام سجادس چھُ آز اتھ شامس منٛز شام کٮ۪ن لُکن فکرِ تارٕنۍ کیٛاہ، بیٚیہِ کتھ حالتس منٛز؟ پتہٕ چھُکھ ونان، "وفضلنا بأن منا النبی المختار"۔ اسہِ چھِ فضیلت دِژمٕژ خۄدایَن، نبی مختار چھُ اسہِ منٛز۔ ییٚمِس پیغمبرس تُہۍ مانان چھِو، سُہ چھُ اسہِ منٛز۔ "ومنا صدیق"، صدیق چھُ اسہِ منٛز، صدیق چھُ لقب امیر المؤمنین علیہ الصلوۃ والسلام۔ "ومنا طیار"، اسہِ منٛز چھُ یُس پرواز کران جعفر طیار۔ ومنا اسد اللہ، اسہِ منٛز چھُ اسد اللہ، واسد رسولہ، خۄداے سُنٛد سٕہہ، سُہ چھُ رسول سُنٛد سٕہہ، سُہ چھُ اسہِ منٛز۔ ومنا سبطا هذه الامہ، اسہِ منٛز چھِ تِم سبطین، یِمن ووٚنُکھ سیدے شباب اہل جنت، تِم چھِ اسہِ منٛز۔ من عرفنی فقد عرفنی، یُس مےٚ زانان آسہِ، سُہ چھُ مےٚ زانان۔ ومن لم یعرفنی انبأتہ بحسبی ونسبی، یُس نہٕ مےٚ زانان آسہِ، بہٕ دِمہٕ تٔمِس خبر پننہِ خاندانٕچ، بہٕ کُس چھُس۔ ییٚمہِ ساتہٕ امام سجادن خطبہٕ دیُت، اتھ دربارس منٛز گٔے اُتھل پُتھل۔ ساروی روٚٹ یزید، دوٚپُس، یزید، یہِ کیٛاہ ونان؟ ژےٚ ووٚنُتھ نا اَسہِ یِم چھِ نامُسلمان، ژےٚ ووٚنُتھ نا اَسہِ یِم چھِ خٲرجی، یہِ وَنان بہٕ چھُس زُر رسوٗلِ خۄدایَس۔ ژےٚ دِتُتھ نا اَسہِ دھوکہٕ کہِ یِمو چھُ دیٖنِ محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم ادلہٕ بدلہٕ کوٚرمُت، یِم چھِ دیٖنہٕ منٛزٕ مُرتد گٔمٕتۍ۔ یِم تہِ دیٖنِ اسلامٕکۍ یِم تہِ بجہِ بجہِ شخصیت چھِ، یہِ جوان چھُ وَنان یِم چھِ سٲری اَسے منٛز۔ ژٕے چھُکھ اَسہِ وَنان أسۍ چھِ ایھا الناس، انا ابن مکہ و منیٰ۔ لوٗکو، بہٕ چھُس فرزند مکُک تہٕ مِنہُک۔ حجس چھِو تُہۍ گژھٲنی، زٲنِو، مکہ تہٕ مِنا، بہٕ چھُس فرزند تَمیُک۔ وانا ابن زمزم و صفا، بہٕ چھُس زمزمُک تہٕ صفاہُک فرزند۔ وانا ابن من حمل الرکن باطراف الردا۔ بہٕ چھُس تٔمۍ سُنٛد فرزند، ییٚمۍ حجر الاسود تُج تتھ ژادرِ منٛز، یعنی جٲہلیت کہِ زمانہٕ۔ پتہٕ کٔرٕن نصب۔ بہٕ چھُس فرزند بہتریٖن طواف تہٕ سعی کرن والٮ۪ن ہُنٛد۔ بہٕ چھُس فرزند بہتریٖن حج کرن والٮ۪ن ہُنٛد۔ بہٕ چھُس فرزند بہتریٖن تلبیہ ونن والٮ۪ن ہُنٛد۔ بہٕ چھُس فرزند تٔمۍ سُنٛد یُس براقس سوار گوٚو۔ یعنی یہِ چھُ پنُن حسب و نسب ونان۔ بہٕ چھُس تٔمۍ سُنٛد فرزند، من حمل علی البراق، یُس براقس سوار گوٚو۔ پتہٕ کوٚرُن معراج مسجد الحرام پٮ۪ٹھ مسجد الاقصیٰ تام، تتہِ پٮ۪ٹھ کھوٚت ہیوٚر۔ بہٕ چھُس تٔمۍ سُنٛد، یُس نیوٗ جبرائیلن سدرۃ المنتہیٰ تام۔ بہٕ چھُس فرزند تٔمۍ سُنٛد، ییٚمِس سۭتۍ ملائکو آسمانس منٛز نماز پٔر۔ کم سے کم ہُمن چھِ یِم چیٖز یاد، بالآخر پیغمبر چھُکھ یاد، نماز چھکھ یاد۔ ییٚلہِ تِم اکھ اکھ چھِ ونان، اکھ اکھ چھُ ودان، اکھ اکھ چھُ ودان، اکھ اکھ چھُ ودان۔ ییٚمہِ ساتہٕ بہٕ چھُس، یہِ ووٚننکھ، بہٕ چھُس فرزند محمد مصطفیٰ صلی اللہ علیہ وآلہ۔ سٲری چھِ اکھ نظر ممبرس کُن کران، اکھ نظر یزیدس کُن کران۔ بہٕ چھُس فرزند علی مرتضیٰ سُنٛد۔ بہٕ چھُس فرزند تٔمۍ سُنٛد، ییٚمۍ دُشمنانِ خۄدایَن نس رگڑٲو زٔمیٖنہِ پٮ۪ٹھ، یعنی علی مرتضیٰ علیہ السلام سُنٛد۔ بہٕ چھُس تٔمۍ سُنٛد فرزند، ییٚمۍ پیغمبرس برونٛٹھ کنہِ دۄیو دۄیو شمشیرو سۭتۍ لوٚڑ۔ بہٕ چھُس تٔمۍ سُنٛد فرزند، ییٚمۍ معرکہ ہس سر کٔرۍ، ییٚمۍ معرکہ ہس سر کٔرۍ۔ بہٕ چھُس تٔمۍ سُنٛد فرزند، ییٚمۍ دۄیہِ لٹہِ ہجرت کٔر۔ بہٕ چھُس تٔمۍ سُنٛد فرزند، ییٚمۍ بدر و حنین کٲفرن سۭتۍ جنگ کوٚر۔ ییٚلہِ ووت، یزیدس بوزیو نہٕ کِہیٖنۍ۔ یزیدن دوٚپ مؤذنس، دوٚپنس، "اذان پر۔" کیازِ یِم ہٮ۪کن نہٕ ژھۄپہٕ کٔرِتھ، نہ چھُ مےٚ تیوٗتاہ فصاحت بہٕ کرناوکھ یِم۔ وۄنۍ ہیٚکہِ اَکوے چیٖز ژھۄپہٕ کٔرِتھ، سۄ گٔے نٮ۪ماز۔ مذہب علیہ مذہب۔ ژٕ پر اذان پر۔ یہِ چھُ بوٚڑ اکھ خطبہٕ۔ ییٚمہِ ساتہٕ مؤذن ووٚتھ، أمۍ کوٚر اللہ اکبر۔ حضرت سجاد علیہ السلام ووٚن، خۄدایَس بوٚڑ چھُنہٕ کٕہٕنۍ۔ تَمہِ پتہٕ ووٚنُن، اشہد ان لا الہ الا اللہ۔ امام سجادن فرمو، میٲنۍ تمام، میون ماز، میون مسلہٕ، میانہِ أڑجہِ، سارے چھِ گوٲہی دِوان، میون وجوٗد چھُ گوٲہی دِوان، شہادت یہِ کہِ خۄدا چھُ اکھ۔ تَمہِ پتہٕ ووٚن، اشہد ان محمد رسول اللہ۔ امام سجادن تُل عمام، عمام تُلُن، روٚٹُن اتھس کٮ۪تھ، دوٚپنس، مؤذن، قسم چھی أمۍ سُنٛدُے، ییٚمۍ سُنٛد ناو ہیوٚتُتھ، ژٕ کر ژھۄپہٕ، مےٚ دِ کتھ کرنہٕ۔ مؤذنن کٔر ژھۄپہٕ۔ امام سجاد پھیوٗر یزیدس کُن۔ دوٚپنس، یزید، ییٚمۍ سُنٛد أمۍ مؤذنن ناو ہیوٚت، یہِ زانہٕ ہا نہٕ، یہِ زانہٕ ہا نہٕ، یہِ چھُنہ میون جد؟ یُس یہِ چھُ، ییٚمۍ سُنٛد أمۍ ناو ہیوٚت، یہِ چھا میون جد کِنہٕ چون جد چھُ؟ اگر ونکھ چون جد چھُ، اپُز ووٚنُتھ۔ اگر مانکھ میون جد چھُ، اسہِ سۭتۍ کیٛاہ کوٚرُتھ یہِ؟ أمۍ سٕے رسوٗلِ خۄداے سٕنٛز کورِ کیٛازِ چھے برونٛٹھ کنہِ زنجیٖر کٔرِتھ؟ أمۍ سٕنٛدۍ شُرۍ کِتھ کٔنۍ مارنٲوتھکھ کربلاہس منٛز؟ یزید، ژٕ وَن، یِمن وَن بہٕ کُس چھُس۔ اسہِ سٲنۍ جوان مٲرتھکھ کربلاہس منٛز، سون مال لوٗٹُتھ کربلاہس منٛز، چانہِ حُکمہٕ آیہِ أمۍ سٕے رسوٗل سٕنٛز کورِ ژےٚ برونٛٹھ کنہِ استاد کرنہٕ۔ خۄداے سُنٛد چھُے قسم، خۄداے سُنٛد چھُم قسم، کٕہٕنۍ چھُنہٕ دُنیاہَس منٛز وٕنکٮ۪س یُس وَنہِ میون جد چھُ رسوٗلِ خۄدا، سُہ چھُس فقط بہٕ، بیٚیہِ ہیٚکہِ نہٕ کانٛہہ ؤنِتھ۔ ژٕ وَن یِمَن، کیٛازِ کٔرِتھکھ رسوٗلِ خۄداے سٕنٛدۍ اہلِ بیت روٗمٮ۪ن ہٕنٛدۍ پٲٹھۍ اسیٖر؟ ژٕ وَن یِمَن۔ یزیٖدَس ییٚلہِ باسیو کار ہیوٚتُن از کار گژھُن، دوٚپنَکھ، یہِ وٲلۍوُن بۄن، مُؤذِنَس دوٚپُن، ژٕ پَر اذان۔ اَتہِ اوس روٗمُک اکھ بِہِتھ، دوٚپنَس، یزیٖد، یہِ چھا پوٚز وَنان؟ یہِ چھا پوٚز وَنان؟ یِم چھا تُہٕنٛدِس پیغمبر سٕنٛدۍ اولاد؟ بس، مےٚ چھُ پننہِ تورات منٛز پوٚرمُت، یُس ذُریات پیغمبر سٕنٛز مارِ، سۄ چھِ ملعوٗن۔ ژےٚ چھی رسوٗلِ خۄداے سٕنٛدۍ شُرۍ مٲرۍمٕتۍ۔ یہِ ٲس فتح امام سجاد سٕنٛز، یۄس تٔمۍ لٔب کتہِ؟ شامس منٛز۔ یزیدس دِتُن شِکست پننِسٕے دربارس منٛز۔ پتہٕ ووٚتھ امام سجاد، مےٚ یہِ کار اوس کرُن، تہِ کوٚر۔ یزیدن دوٚپ، مےٚ ونیو نا أمِس مہٕ دِیِو کتھ کرنہٕ، تۄہہِ ووٚنوم یہِ چھُ ضعیف، یہِ کیٛاہ ہیٚکہِ ؤنِتھ؟ یہِ چھُ تٔمۍ سُنٛد فرزند، ییٚمۍ سٕنٛز زبان ذوالفقارٕکۍ پٲٹھۍ پکان ٲس۔ یِہنٛز کتھ کرٕنۍ چھِ کٲفی، یِہنٛز شمشیر چھنہٕ کٲفی کینٛہہ۔ تُہۍ وٕچھوٕ کوٚرُن کیٛاہ؟ سُے گوٚو بٲعث کہِ یزیدن ترٛٲے پتہٕ یَلہٕ، دوٚپنکھ، نہ، نیٖرِو۔ یِم ہٮ۪کن، کیٛازِ ییٖتِس کالس یِم روزن ییٚتہِ، تیٖتِس کالس۔ یہِ امام سجاد اوس یِتھے کٔنۍ کربلا ونان، یِتھے کٔنۍ۔ چوٗنٛکہِ نامِ حسین ونُن اوس گۄناہ، نامِ حسین ونُن اوس منع۔ امام سجاد کیٛاہ کرِ ہا؟ ممبر ما اوسُس، ممبرس کھسہِ ہا؟ کُنہِ جایہِ ما بیٚہہِ ہا، سۄمبرایہِ ہا، پتہٕ ونہِ ہا، میٲنِس بابس آو یُتھ مُصیبت آو، میون بابہٕ آو یِتھ کٔنۍ شہیٖد کرنہٕ، میانہِ پۄپھٕ آیہِ یِتھ کٔنۍ اسیٖر کرنہٕ، میانٮ۪ن بیٚنٮ۪ن سۭتۍ آیہِ یِتھ کٔنۍ برتاو کرنہٕ، کِہیٖنۍ اوسُس نہٕ۔ پتہٕ کیٛاہ اوس نیران؟ اوس سا ودان۔ عرض ٲسۍ کران، یا امام، ودان کیٛازِ چھُکھ؟ ژٕ کیٛازِ چھُکھ ودان؟ فرماوان اوس، یعقوبس اوس اکھ نیٚچوٗ یوسف، سُہ گوس أچھن تل دوٗر۔ زانان اوس یوسف چھُنہٕ موٗدمُت، مگر أچھ گاش گوس یوسف ژھانڈان ژھانڈان۔ مےٚ چھِ کربلاہس منٛز وٕچھمٕتۍ کۭتیاہ یوسف، یِم سرزمینِ کربلاہس منٛز خوٗنس تہٕ خاکس منٛز ویران ٲسۍ۔ بیٚیہِ چھم پتہ واپس یِنم نہٕ کینٛہہ۔ بہٕ ودٕ نہٕ ادٕ کیٛاہ کرٕ؟ بہٕ ودٕ نہٕ ادٕ کیٛاہ کرٕ؟ ییٚلہِ وٕچھان اوس یِمن یتیٖمن ودان گژھان اوس، دپان اوسُکھ، یتیٖم مہ ودنٲیِو۔ دپان ٲسۍ، یا امام، یِم چھِ لوٚگمُت چھُس۔ دپان اوس، نہ، مےٚ چھُ پٮ۪وان کربلُک شامِ غریٖباں یاد۔ مےٚ چھُ پٮ۪وان سُہ یاد، ییٚلہِ سانٮ۪ن یتیٖمن تٲزیانہٕ لایان ٲسۍ۔ بہٕ چھُس نہٕ برداشت کران یتیٖم سُنٛد ودُن کینٛہہ۔ بہٕ چھُس نہٕ برداشت کران۔ مٔنٛزۍ اوس نیران یِمو قصابو کِنۍ۔ پتہٕ اوس اکھ قصابہ، سُہ اوس کھش کران، گژھان اوسُس برونٛٹھ کنہِ، دپان اوس، تریش دِ سا، ییٚمِس ژٕ ذبح کران چھُکھ، تریش دِ سا۔ تِم ٲسِس عرض کران، یابنَ رسول اللہ، سٲنۍ روِش چھنہٕ، أسۍ چھِنہٕ ماران تریشہِ روٚستُے کینٛہہ، أسۍ چھِ تریش دِوان، پتہٕ چھِنہٕ روبہٕ قبلہٕ ساوان، پتہٕ چھِنہٕ یپٲرۍ ژٹان، یُتھ نہٕ أمِس زیادٕ عذاب گژھِ کینٛہہ۔ امام سجاد اوس پتھر بیٚہوان، اوس ودان، گِرِ۔ دپان ٲسِس، یا امام، غلط ووٚنا کینٛہہ؟ اسہِ ووٚنا غلط کینٛہہ؟ فرمان اوسُکھ، نہ، تۄہہِ ووٚنوُ نہٕ غلط۔ تُہۍ وٕچھِو، کوٗتاہ احترام چھُو یِمن جانورن تُہۍ کران۔ تریش تہِ چھُوکھ دِوان، مگر مےٚ پیوٚو یاد بابہٕ پنُن، مظلوٗمِ کربلا۔ فرمان اوسُکھ، مےٚ پیوٚو پنُن بابہٕ یاد۔ مٔنٛزۍ اوسُکھ ونان، یُس یہِ شراکھ تُہۍ لاگان أمِس چھُو، یہِ چھُو تیز کران؟" دپان ٲسِس، "یا امام، اسہِ چھُ حُکمٕے آمُت، أمِس گژھِ نہٕ اذیت گژھُن کینٛہہ۔" اوس گِری کران، دپان ٲسۍ، "اسہِ ووٚنا کینٛہہ غلط؟ تُہۍ کیازِ چھِو ودان؟ تُہۍ کیازِ چھِو زار زار ودان؟" دپان اوس، "تُہۍ ما ٲسِو کربلاہس منٛز؟ تۄہہِ ما وٕچھِو میٲنِس بابس کیٛاہ کوٚرُکھ؟ میٲنِس بابس ییٚمہِ ساتہٕ ذبح کوٚرُکھ، سُہ اوس تشنہٕ، تٔمِس دِژ نہٕ ترٛیش کٲنٛسہِ۔ تُہۍ چھِو وۄنۍ یہِ جانور ماران تِتھ کٔنۍ روبہٕ قبلہٕ، پتہٕ چھِو شرٛاکھ تیز کران، یُتھ نہٕ أمِس جانورس باسہِ مےٚ ژٔٹٕکھ گردن۔ میٲنِس بابس کوٚرُکھ سر از قفا جدا۔ سُہ خنجر یُس شُمرن استعمال کوٚر، سُہ اوس نہٕ تیز، سُہ اوس کُن۔ تُہۍ چھِو کھش والان، میٲنِس بابس لٲیِکھ ضرب، 13 ضربو کوٚرہس سر از قفا جدا۔" اوس ودان، لُکھ تہِ ٲسۍ ودان، تِمن اوس کربلا یاد پٮ۪وان۔ یہِ تحریٖک واتنٲو امام سجادن، لُکن تورُن فکرِ کربلا کیٛاہ اوس۔ ییٚلہِ ییٚلہِ امام سجاد آبہٕ بانہٕ وٕچھان، بس اوس ودان۔ دپان ٲسِس، "یابن رسول اللہ، یہِ چھُ آب، بیٚیہِ چھُنہٕ کینٛہہ۔" دپان ٲسۍ، "اسہِ ما دِتُکھ ترٛٮ۪ن دۄہن آب؟ سٲنۍ یِم شُرۍ تھٲیِکھ تشنہٕ، ترٛٮ۪ن دۄہن دِتُکھ۔ مےٚ ییٚلہِ آب چھُس وٕچھان، مےٚ چھُ پٮ۪وان سُے یاد، کربلا۔ فرات ٲس پکان، مگر اصغر مورہم تشنہٕ۔ فرات ٲس پکان، عبداللہ کوٚرہم ذبح تشنہٕ۔ مےٚ وٕچھ یِمے، مےٚ چھُ پٮ۪وان یی۔" یہِ ٲس اکھ وسیٖلہٕ اکھ۔ تیٖتِس کالس ییٚلہِ باسیو عبدالملک ابن مروانس کہِ نہ، یہِ سید سجاد بنیو خطرٕ، تمہِ پتہٕ دیُتنس زہر، کوٚرُن شہیٖد، کوٚرُن شہیٖد۔ أسۍ ونو امام سجادس، یابن رسول اللہ، تۄہہِ چھا پنُن مصیبت سخ؟ تۄہہِ چھا پنُن مصیبت سخ کِنہٕ بدل؟ حتماً ونن تِم، نہ، مےٚ چھُنہٕ پنُن مصیبت باسان مصیبت کینٛہہ۔ ییٚمۍ کربلا وُچھ، تٔمِس خٲطرٕ چھُنہٕ بیٛاکھ مصیبتا کینٛہہ۔ امام باقر علیہ السلامس ونو، یابن رسول اللہ، ییٚلہِ بابہٕ قبرِ سوتھن یاد ما پیوٚے کینٛہہ؟ ییٚلہِ بابس کفن ووٚلُتھ یاد ما پیوٚے کینٛہہ؟ کیازِ؟ أمِس چھِنہ چھۄکھ لٔگۍمٕتۍ، أمِس آسہن تِم داغ تِمن تٲزیانن ہٕنٛدۍ، تِمن کعبِ نیزن ہٕنٛدۍ، یِم کتھ کوفس پکان پکان، شامس پکان پکان آیس۔ امام باقر فرمایہِ کہِ آ، مےٚ پیوٚو یاد، واریاہ پیوٚوم یاد۔ اکھ چیٖزا پیوٚوم یاد، ییٚلہِ امام سجادس ووٚنُکھ، دوٚپہس، یابن رسول اللہ، اسہِ وُچھ سید الشہداء زخم، واریاہ زخم وُچھِس، مگر اکھ داغا وُچھُس شانن پٮ۪ٹھ۔ یہِ چھُنہٕ نیزن تہٕ تیٖرن ہُنٛد زخما کینٛہہ۔ یہِ کیٛاہ دٔلیٖلا؟ دوٚپنکھ، میون بابہٕ اوس روتلہِ نیران یتیٖمن ساران بتہٕ۔ بۄہر ٲسٕس آسان یتھ نکھس پٮ۪ٹھ، یہِ چھُس تمہِ کُے داغ۔ امام باقر فرمایہِ، دپہِ، مےٚ وُچھ پننِس بابس تہِ تِتھے کٔنۍ۔ کیازِ تاریخس منٛز چھُ لیکھِتھ، امام سجاد اوس 100 گرس پالان، تِمن اوس روتلہِ تراوان ژوٚٹ، تِمن اوس کھٮ۪ن تراوان۔ أمِس ٲسۍ یِم شانے مبارک یہِ بور تُلۍ تُلۍ، یِمن اوس داغ لوٚگمُت۔ امام باقر ونہِ، مےٚ پیوٚو کربلا تہِ یاد، مےٚ کوٚر پنُن بابہٕ اصٕل پٲٹھۍ دفن، مگر مےٚ پیوٚو سُہ ساتھ تہِ یاد، ییٚلہِ أسۍ کربلا درٛایے، تِمن شہیٖدن اوس نہٕ دفن کرن وول کانٛہہ۔ شیخ عباس قمی فرماوان، دپان، ییٚلہِ شہادت لٔب امام زین العابدینن، تمہِ پتہٕ درٛاے سٲری یِم سوگوار درٛاے، امام محمد باقر علیہ السلام درٛاو۔ تمہِ پتہٕ گوٚو کمٕے کالا، غلاما اکھ آو امامس، یابن رسول اللہ، ییٚمِس امامس ٲسٕے اوٗنٹِنۍ، أمِس امام سجادس ٲس اوٗنٹِنۍ، سۄ گٔے قبرِ پٮ۪ٹھ، سۄ چھِ تتہِ پان ٹھاسان، سۄ چھِ کلہٕ پنُن ٹھاسان اتھ قبرِ۔ امام باقر ووٚتھ، درٛاو، أنِن یہِ اوٗنٹِنۍ، دوٚپنس، خۄدا دِنَے صبر۔ ژٕ ٲسٕکھ مےٚ وفادار بابس، کیازِ؟ 22 حج چھِتھ کٔرمٕتۍ، بابن میٲنۍ چھِ 22 حج کٔرمٕتۍ ژےٚ پٮ۪ٹھ۔ گوٚو، أنِن واپس، تھٲوٕن گرِ گٔنڈِتھ۔ منٛزٕ گوٚو کمٕے کالا، بیٚیہِ آیُس، دوٚپس، یا امام، یہِ ژٔج بیٚیہِ۔ یہِ چھِ اتہِ فریاد دِوان، یہِ چھِ اتہِ فریاد دِوان۔ امام درٛاو بیٚیہِ، أنِن بیٚیہِ۔ دوٚپس، خۄدا دِنَے صبر، خۄدا دِنَے صبر۔ بس گوٚو بیٚیہِ کمٕے کال، آیُس بیٚیہِ، دوٚپس، یا امام، یہِ چھَنہٕ آرام لبان کینٛہہ۔ دوٚپنکھ، ترٛٲوُن، ترٛٲوُن أتھۍ، وۄنۍ وٕچھو کیٛاہ کرِ۔ یہِ کمٕے کالا گوٚو، آیُس بیٚیہِ، دوٚپس، یا امام، یہِ اوٗنٹِنۍ مۄیہِ، یہِ اوٗنٹِنۍ مۄیہِ۔ پنُن پان ٹھاسان اتھ قبرِ، یہِ مۄیہِ۔ امام باقر درٛاو، أمۍ کھوٚن دۄب، کٔرٕن دفن۔ دوٚپنکھ، خۄدا کٔرِن أمِس مشہوٗر، یہِ چھِ، خۄدا کٔرِنس رحم، کیازِ یہِ ٲس وفادار میٲنِس بابس۔ دَپوس، امام باقر، ژےٚ کیازِ کوٚرُتھ أمِس احترام؟ یوٗت احترام کیازِ کوٚرُتھ؟ یہِ ٲس نا جانور، یہِ ٲس نا جانور۔ امام فرمایہِ، دَپہِ، تۄہہِ ما ٲسِو کربلاہس منٛز؟ تۄہہِ ما چھو پتہ؟ ییٚلہِ ظہرِ عاشورہ سُہ واو وزیو، ییٚلہِ کربلٲیہِ کِس زٔمیٖنہِ نٹھ ژایہِ، اَسہِ وُچھ دوٗرِ ذوالجناح یِوان، ذوالجناح یِوان۔ أسۍ ٲسۍ خیمن منٛز، أسۍ درٛاے خیمہٕ برس پٮ۪ٹھ۔ یہِ میون بابہٕ، یہِ درٛایو پننِس بابس یٲری کٔرِتھ، اتھس کٮ۪تھ اوسُس تیٖر کمان۔ أمۍ وُچھ دوٗرِ ذوالجناح یِوان۔ یہِ ذوالجناح کیُتھ اوس؟ أمِس اوس کاکُل، أمِس اوس سورُے خوٗنہٕ سۭتۍ بٔرِتھ، گویا گوٚمُت اوس امام حسینس نِش، تٔمۍ سٕنٛدِ خوٗنہٕ سۭتۍ اوسُن خضاب کوٚرمُت۔ ووت اتھ خیمہٕ گاہس نزدیٖک، اوس فریاد دِوان، اتھ قومس اوس فریاد دِوان، یہِ کُس قوما چھُ؟ واے تتھ قومس یُس مارِ پننِس پیغمبر سٕنٛدِس کورِ ہٕنٛدِس نیٚچوِس، بیٚیہِ یِتھ کٔنۍ یتھ غربتس منٛز۔ کیازِ وُچھمُت اوسُن یہِ سید الشہداء کِتھ کٔنۍ پیوٚو اتھ قتل گاہ کِس گودالس منٛز۔ آو، فریاد اوس دِوان، فریاد اوس دِوان، آو خیمہٕ گاہ۔ ییٚلہِ اسہِ نظر أمِس کُن پیٚیہِ، ییٚلہِ اسہِ نظر أمِس کُن پیٚیہِ، اسہِ وُچھ زیٖن ڈوٚلمُت، اسہِ وُچھ خوٗنس منٛز رنگیٖن گوٚمُت۔ أسۍ درٛاے سٲری، سٲری درٛاے۔ یا بقول اکھ روایت، جناب زینبن ووٚن جناب سکینس، شاید آے بابہٕ بیٚیہِ، کیازِ آمُت اوس نا وِدا کرنہِ، شاید آے بیٚیہِ، دِ نظر۔ ییٚلہِ یہِ لۄکٕٹ کوٗر نٮ۪بر درٛاے، أمۍ دیُت فریاد، پۄپھاے، یہِ ہاے ژھوٚرُے ذوالجناح، یہِ ہاے ژھوٚرُے ذوالجناح، أمِس ہاے زیٖن ڈوٚلمُت، أمِس ہاے خوٗنہٕ سۭتۍ خضاب گوٚمُت۔ أسۍ سٲری درٛاے، أسۍ سٲری درٛاے۔ بقول امام زمان، دپان یِم مخدرات درٛایہِ، ییٚلہِ یِمو ذوالجناح یِتھ کٔنۍ وُچھ، بُتھِس چپاتہٕ لایکھ، یہِ کربلٕچ خاک پننِس بُتھِس مٔتھٕکھ، درٛاے أمِس ذوالجناحس پتہٕ پتہٕ۔ گویا اوس یہِ ونان، یا زینب، ؤلِو بہٕ ہاوو آگہٕ کتہِ پیوم، ؤلِو بہٕ ہاوو ٲخری آرام گاہ کتہِ چھُ سید الشہداء سُنٛد۔ ییٚلہِ یِم درٛاے، کیٛاہ وُچھُکھ؟ ییٚلہِ ذوالجناح رُکیو، یِمو کیٛاہ وُچھ؟ وُچھُکھ خوٗنا، فقط خوٗن۔ وارٕ ییٚلہِ نظر کٔرٕکھ، وُچھُکھ شُمر کٔمِس؟ یہِ شُمرِ ملعون چکمہٕ سان کھوٚتمُت امام حسینس سیٖنس پٮ۪ٹھ۔ صلى الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديه. الہی عاقبت ایمان کرس عطا، از سلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنہ آخر زمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا، بحق امام زین العابدین سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا، بحق سید الساجدین، یِم یتھ مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمار دارو التماس کوٚرمُت چھُ، تِمن کر شفای کامل عاجل عطا۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب۔ شفاعت تِہُنٛد کر روزی۔ از نار جہنم دِ نجات، بہشت کر روزی۔ از فشار قبر، عذاب قبر دِ نجات۔ خداوندا، یہِ سٲنۍ ادنا تعزیہ دٲری تھاو قبول۔ اسہِ کر با تعزیہ داران و شیعان ابا عبداللہ مشہور۔ علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سیستانی تھاوُن بصحیح و سلامت۔ خداوندا، بحق ابا عبداللہ الحسین، ولی امر المسلمین امام خامنائی تھاوُن بصحیح و سلامت۔ تِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مومنین مومنات، یِم پننہِ جوارس کُن یِتھ، تِمن کر رحمت و مغفرت۔ مجلس ذکور و ناس، یِم پننہِ جوارس کُن یِتھ، تِمن کر رحمت و مغفرت۔ خداوندا، آغا صٲب کرُن غریق در بحر رحمت۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق، اساتید، مخصوصاً امام خمینی کرُن ساکن در اعلیٰ علیین۔ خداوندا، مےٚ حقیر سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد، میون تہِ کرُن ساکن در اعلیٰ علیین۔ تِم سٲری کرُکھ با محمد آل محمد محشور، قبر تِہنٛز کر پُر نور، روح تِہنٛد کر پننہِ نام اکرام تہٕ مجلس ثواب سۭتۍ مسرور۔ بحرمت سورة الفاتحة التماس دعا۔